السلام علیکم، welcome to Kashmiri cooking. آز رمضان سپیشل ریسِپی منٛز چھَس بہٕ اکھ خاص ریسِپی ہٮ۪تھ آمٕژ، یَتھ وَنان چھِ قیٖمہ۔ ؤلِو أسۍ کَرو پَنٕنۍ ریسِپی سٹارٹ۔ گۄڈٕنیتھٕے نی مےٚ یہِ ماز، یہِ چھِ أڈجو روٚستُے، یہِ چھِ صرف مَژھ، بیٚیہِ چھِ اَتھ سۭتۍ تھوڑا چرٕب تہٕ یہِ ماز ژَٹون أسۍ، کَروس نیُک نیُک۔ ماز چھُنہٕ دَگُن کِہیٖنۍ، مازَس چھِ بَناوٕنۍ واریاہ لۄکٕٹۍ لۄکٕٹۍ پیٖس، یِتھ پٲٹھۍ أسۍ یوٗجؤلی ییٚلہِ أسۍ کباب چھِ بَناوٕنۍ آسان، پَتہٕ چھِ أسۍ مازَس کَران نیُک نیُک پیٖس شرٛاکہِ سۭتۍ۔ یہِ چھَنہٕ دَگُن کِہیٖنۍ۔ یہِ ژوٚٹ اَسہِ ماز تہٕ اَتھ کٔرۍ اَسہِ نِکۍ نِکۍ پیٖس، یعنی یہِ ژوٚٹ اَسہِ واریاہ فاین شرٛاکہِ سۭتۍ۔ تہٕ یہِ گوٚو سون ماز تیار۔ اَتھ سۭتۍ یُس یہِ سفید چھُ، یہِ چھِ اَتھ سۭتۍ چرٕب۔ تہٕ وۄنۍ نِمو أسۍ أکِس کَرایہِ منٛز تیٖل۔ کَرایہِ منٛز نیوٗ مےٚ تیٖل تہٕ أسۍ اَنون تیٖل اَصٕل پٲٹھۍ، یوٚتام اَتھ تیٖلَس اَصٕل سورُے مُشُک نیرِ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز اَکھ گَنٛڈٕ ژٔٹِتھ، واریاہ نیُک نیُک کٔرِتھ۔ گَنٛڈَن گژھِ واریاہ نِکۍ نِکۍ یہِ کٔرِتھ آسٕنۍ، تاکہِ ترٛاوو أسۍ اَتھ منٛز، تاکہِ ییٚلہِ أسۍ قیٖمہ کھٮ۪مون، تَتھ منٛز گژھِ نہٕ باسُن کِہیٖنۍ کہِ گَنٛڈٕ چھِ ترٛٲوِتھ۔ اَمہِ پَتہٕ واریاہ نیُک نیُک کٔرِتھ چھُ اَسہِ یہِ أدرَک، یہِ تہِ ترٛاوو اَتھ سۭتۍ۔ بیٚیہِ چھِ اَتھ منٛز رُہَن، رُہَن تہٕ أدرَکَس کَرو أسۍ واریاہ نِکۍ نِکۍ پیٖس تہٕ ترٛاوو اَتھ سۭتۍ۔ وۄنۍ تَلوکھ یِم أسۍ، یہِ تَلوکھ توٚتَتھ تام، یوٚتام یہِ گولڈَن برٛاوُن گژھِ۔ گَنٛڈَن لوٚگ اَصٕل پٲٹھۍ تٔلیُن لَگنہِ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز کھڑا مصالہٕ۔ بٲدیان ترٛوو مےٚ، تیز پَتہٕ ترٛوو مےٚ۔ باقی مصالہٕ ترٛاوو نہٕ أسۍ اَتھ منٛز کھڑا کِہیٖنۍ، کیٛازِکہِ تِم ہٮ۪کَن، ییٚمہِ ساتہٕ أسۍ کھٮ۪وان چھِ، تِم چھِ پَتہٕ دَنٛدَس تَل گژھان۔ بیٚیہِ ترٛوو مےٚ اَتھ منٛز زیٖرٕ چمچہٕ اَکھ۔ تہٕ یِم رَلاووکھ أسۍ اَصٕل پٲٹھۍ۔ یہِ وٕچھِو، گَنٛڈٕ لٔگۍ گولڈَن برٛاوُن ہی گژھنہِ۔ تہٕ اَمہِ پَتہٕ ترٛاوو یُس اَسہِ قیٖمہ چھُ بَنومُت، یعنی یُس اَسہِ ماز نیُک نیُک کٔرِتھ چھُ ترٛوومُت، یہِ ترٛاوو أسۍ اَتھ منٛز تہٕ دِمو اَتھ تٔلیُن۔ وۄنۍ دِمو أسۍ اَتھ مازَس اَصٕل پٲٹھۍ تٔلیُن یِمَن گَنٛڈَن سۭتۍ۔ اَمی تٔلنہِ سۭتۍ گژھِ یہِ تیار تہِ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ اَتھ نُن چمچہٕ اَکھ منٛز تہٕ نوٗن رَلاووس اَصٕل پٲٹھۍ تہٕ دِموس بیٚیہِ واریاہَس ٹایمَس تٔلیُن۔ یہِ وٕچھِو، یَتھ لوٚگ مازَس اَصٕل پٲٹھۍ تٔلیُن تہٕ اَتھ گوٚو تھوڑا کَلَر تہِ چینج۔ یِتھ پٲٹھۍ چھِ دیُن اَتھ اَصٕل تٔلیُن۔ یوٗتاہ مازَس تٔلیُن زیادٕ لَگہِ، تیوٗتاہ گژھِ یہِ اَصٕل تیار۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز مصالہٕ۔ وۄنۍ ترٛاومَس مےٚ مَرژٕوانٛگَن چمچہٕ اَکھ، لیٚدرِ چمچہٕ اوٚڑ۔ تہٕ رَلاوو أسۍ یِم پانہٕ ؤنۍ۔ یہِ مصالہٕ گژھِ نہٕ دَزُن کِہیٖنۍ، اَمہِ موٗجوٗب کَرو أسۍ اَتھ تھوڑا گرم آب ترٛاووس، یا ٹھنٛڈٕ آب تہِ ہیٚکِو تُہۍ ترٛٲوِتھ۔ آبہٕ کَپ اَکھ ترٛاوو مےٚ اَتھ منٛز، تہٕ اَتھ آبہٕ کَپسٕے منٛز کھالو أسۍ وۄنۍ اَتھ مازَس، یعنی قیٖمَس گرٛٮ۪کھ، تہٕ أتھۍ منٛز گژھِ یہِ تیار۔ اَتھ منٛز ہیٚکِو تُہۍ گرم مصالہٕ ایڈ کٔرِتھ پنٛنہِ حِساب، یِم تۄہہِ مصالہٕ پَسنٛد آسنو، یا ہیٚکِو تُہۍ اَتھ منٛز میٖٹ مصالہ تہِ ایڈ کٔرِتھ اَمہِ ساتہٕ۔ یَتھ کھالو أسۍ اَصٕل پٲٹھۍ گرٛٮ۪کھ، یوٚتام اَسہِ باسہِ کہِ قیٖمہ گوٚو تیار۔ تہٕ نوٗن کَروس أسۍ ایڈجسٹ پنٛنہِ حِساب، وۄنۍ کَرون أسۍ یہِ سٔرو۔ تہٕ اینڈَس پٮ۪ٹھ اگر تۄہہِ دانہِ وَل آسیو، تُہۍ کٔرِو سُہ ایڈ۔ مےٚ ترٛٲو یَتھ خۄشِک دانہِ وَل ٲس مےٚ، سُہ ترٛٲو مےٚ اَتھ ایڈ، بیٚیہِ ترٛٲومَس میتھ تہٕ یہِ گٔے سٲنۍ قیٖمہ تیار۔